بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ پَرے راتھ، وَنے مےٚ تۄہہِ مٲلِس کٔژ حالتہٕ چھِ، یِم کَرے اَسہِ راتھ بیان، چھُنہ؟ اب، تٔمِس کٔژ حالتہٕ چھِ؟ آز چھِ اَسہِ وۄنۍ دادا، یِم چھِ اصحاب الفرائض یا ذوی الفروض، یِمن قرآنِ مجیدن حصہٕ چھِ دیُتمُت۔ دادا گوٚو جد صحیح، جد صحیح مطلب گوٚو مٲلۍ سُنٛد مول۔ اَتھ تھوٚو مےٚ لیکھِتھ ییٚتٮ۪س باب کباب۔ مٲلۍ سُنٛد مول، ہُہ نہٕ کینٛہہ، ماجہِ ہُنٛد مول نہٕ، سُہ گوٚو بدل۔ مٲلۍ سُنٛد مول، تٔمِس چھِ وَنان جد صحیح دادا۔ تٔمۍ سٕے چھِ یِم ژور حالتہٕ۔ کٔژ حالتہٕ؟ ژور حالتہٕ۔ ژور حالتہٕ۔ یِم ترٛےٚ حالتہٕ چھِ رَلان أمِس برابر أمِس سۭتۍ۔ یُس اب چھُ، تٔمِس سۭتۍ برابر یِم ترٛےٚ حالتہٕ۔ یہِ ایکسٹرا یۄس حالت چھِ، اَتھ چھُ وجہ۔ اَتھ چھُ وجہ۔ وٕچھِو گۄڈٕنِچ اکھ۔ 1/6 کَم کٔرِتھ میلہِ أمِس۔ مےٚ ووٚن تۄہہِ اوترٕ تہِ، مےٚ دوٚپمو تۄہہِ، بہٕ ہاوو تۄہہِ اِنشاءاللہ یِم گٔڑۍ أسۍ سورُے مۄکلاوو نا کلاس، وارٕ کارٕ سٲری اصحاب الفرائض مۄکلاوو أسۍ پٔرِتھ۔ تَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ مسلہٕ کِتھ پٲٹھۍ چھِ أسۍ بَناوان۔ مِثال، اگر وٕنۍ کانٛہہ میت چھِ، میتہِ اگر وٕنۍ یُس زَن چھِ، أمۍ ترٛوو وراثت، أمۍ ترٛوو نقد تہِ، أمۍ ترٛوو جِنس تہِ، چھُنہ؟ أمۍ ترٛوو زٔمیٖن تہِ، أمۍ ترٛوو واریاہ چیٖز۔ تَمہِ پَتہٕ اوس أمِس نیٚچوٗ، تَمہِ پَتہٕ ٲس أمِس کوٗر، تَمہِ پَتہٕ اوس أمِس مول، تَمہِ پَتہٕ ٲس أمِس موج، چھُنہ؟ پَتہٕ کِتھ پٲٹھۍ چھِ أسۍ یہِ مسلہٕ بَناوان؟ پَتہٕ کِتھ پٲٹھۍ چھِ أسۍ مسلہٕ بَناوان؟ حالس چھِ تۄہہِ صرف تھاونہِ حالتہٕ یوت یاد۔ حالس چھِ صرف تھاونہِ کیٛاہ یاد؟ حالتہٕ یوت۔ 1/6 کَمہِ گٔڑۍ میلہِ أمِس؟ مٲلۍ سٕنٛدِس مٲلِس کَمہِ گٔڑۍ میلہِ 1/6؟ کر میلٮ۪س؟ ییٚلہِ میتہٕ سُنٛد نیٚچوٗ یا نیٚچوِ سُنٛد نیٚچوٗ، چھُنہ؟ یا بۄن تامَتھ موٗجوٗد آسہِ، تیٚلہِ تَرِ أمِس صرف 1/6۔ 1/6 پلس عصبہ۔ عصبہ گوٚو ییٚلہِ یہِ مال ژَٹان چھُ، پَتہٕ لاسٹَس سورُے نِوان چھُ۔ 1/6 عصبہ بَنہِ تَمہِ گٔڑِ ییٚلہِ میت چھُ، أمِس اگر کوٗر آسہِ یا نیٚچوِ سٕنٛز کوٗر آسہِ موٗجوٗد بۄن تامَتھ، تَتھ صوٗرتَس منٛز تَرِ أمِس 1/6، بیٚیہِ بَنہِ پَتہٕ عصبہ۔ تۄہہِ تَروا کَتھ سَمٕجھ؟ تَمہِ پَتہٕ ترٛیٚیِم۔ ترٛیٚیِم عصبہ کَمہِ گٔڑِ بَنہِ؟ أمۍ سُنٛد مٲلۍ سُنٛد مول کَمہِ گٔڑِ بَنہِ عصبہ؟ عصبہ بَنہِ تَمہِ گٔڑِ اگر نہٕ یِم زٕ موٗجوٗد ٲسۍ کینٛہہ۔ کِہیٖنۍ تہِ۔ یعنی ییٚلہِ نہٕ یہِ آسہِ موٗجوٗد أمۍ سُنٛد نیٚچوٗ کینٛہہ، یا نیٚچوِ سُنٛد نیٚچوٗ آسہِ موٗجوٗد کینٛہہ، یا نیٚچوِ سٕنٛز کوٗر آسہِ موٗجوٗد کینٛہہ، یا کوٗر آسٮ۪س نہٕ پَنٕنۍ موٗجوٗد کینٛہہ، تَتھ صوٗرتَس منٛز بَنہِ تیٚلہِ کیٛاہ؟ عصبہ۔ تَتھ صوٗرتَس منٛز کیٛاہ بَنہِ؟ عصبہ۔ اور اَمہِ پَتہٕ چھُ ژوٗرِم، ژوٗرِم چھُ، یہِ گژھِ محروٗم تَمہِ گَرِ ییٚلہِ مول موٗجوٗد آسہِ میتَس۔ یعنی اگر اکھ میت آسہِ، أمِس اگر مول موٗجوٗد آسہِ، کیٛاہ آسہِ؟ مول آسہِ موٗجوٗد۔ أسۍ لیکھو ییٚتھس مثال، یہِ تھٲیِو دھیان۔ یعنی اکھ میت چھِ، أمِس اگر اکھ چھُ باب، مول تہِ موٗجوٗد، بیٚیہِ چھُ دادا تہِ موٗجوٗد، چھُنہ؟ اہن حظ۔ أمۍ یُس وراثت یۄس ترٛایہِ، یہِ وراثت نی مول، الاقرب فالاقرب، نزدیٖک چھُ مول، تہٕ یُس یہِ بٕڈِ بب چھُ، یہِ گژھِ محروٗم۔ بٕڈِ بب گژھِ محروٗم۔ کر؟ ییٚلہِ مول آسہِ، تَمہِ گٔڑِ گژھِ۔ وراثتس منٛز چھُ تھاوُن یاد، وراثتس منٛز چھُ گۄڈٕنیتھ اصحاب الفرائضو پتہٕ یِم زن قریٖبی رشتہٕ دار آسان چھِ۔ یُس گۄڈٕ چھُ آسان وٕچھُن قریٖب قریٖب کُس کُس چھُ، یُس قریٖب آسہِ تٔمِس چھِ یِوان وراثت دِنہٕ، یُس بعیٖد بعیٖد آسان چھُ سُہ چھُ تیوٗتاہ دوٗر گژھان۔ تۄہہِ تٔروا کَتھ سمجھ؟ ٹھیٖک۔ آ، بیٚیہِ چھِ ساروی کھۄتہٕ قریٖب رشتہٕ یِوان ماننہٕ مٲلۍ سٕنٛدِ سۭتۍ۔ مٲلۍ سُنٛد۔ مٲلۍ سٕنٛدِ رشتہٕ یِوان، ہا؟ ٹھیٖک سر۔ تَمہِ پتہٕ گوٚو ماجہِ ہُنٛد رشتہٕ۔ تۄہہِ تٔروا کَتھ سمجھ؟ گوٚو اگر مول موٗجوٗد آسہِ میتس، تٔمِس ترِ وراثت، تٔمِس ترِ وراثت۔ اور اگر أمِس بٕڈِبب تہِ موٗجوٗد اوس، مٲلۍ سٕنٛدِ موٗجوٗدگی منٛز گژھِ بٕڈِبب محروٗم وراثت۔ أمِس ترِ نہٕ وراثت تیٚلہِ۔ کینٛہہ۔ تۄہہِ تٔروا کَتھ سمجھ؟ مگر ییٚلہِ کٔمۍ سٕنٛز وراثت آسہِ؟ نیٚچوِس۔ یُس زَن میت آسہِ، میتس چھُ مول، اہن حظ۔ میتس چھُ، ہُہ گژھِ، بٕڈِبب گژھِ محروٗم۔ بٕڈِبب گژھِ محروٗم وراثت نِش، یہِ چھُ تھاوُن یاد۔ گوٚو یِم ژور کنڈِشن چھِ بٕڈِببس، ییٚمِس وَنان چھِ جدِ صحیح۔ جدِ صحیح۔ جدِ صحیح۔ یِتھے مٲلِس أسۍ ترٛےٚ کنڈِشن پَرِ، یِتھے پٲٹھۍ پَرِ اَسہِ وۄنۍ جدِ صحیحس کٔژ کنڈِشن؟ ژور کنڈِشن۔ ژور کنڈِشن۔ أمِس کر تَرِ 1/6، کر تَرِ 1/6 پلس عصبہ، کر بَنہِ خٲلی عصبہ یوت، کر گژھِ محروٗم۔ أمِس تھاوُن یاد، اِنشاءاللہ لاسٹ کِس کلاسس منٛز بَناوو پَتہٕ أسۍ مسلہٕ کِتھ پٲٹھۍ چھِ بَناوان۔ السلام علیکم ورحمۃ اللہ۔